تہٕ میٲنۍ قومن تھوٚو قرآن پاک دوٗر۔ سُہ گوٚو یی کہِ ایم ٹیک تہِ کوٚرُن، بی ٹیک تہِ کوٚرُن، بی ایڈ تہِ کوٚرُن، مگر قرآن پاک چھُنہٕ پوٚرمُت کِہیٖنۍ۔ یہِ کر پرِ قرآن پاک مٔرِتھ؟ ییٚلہِ نہٕ پوٚرنُے، مۄکلیو قٕصے۔ وۄنۍ چھُ دِل تسلی موٗجوٗب کُنہِ ساتہٕ ورقا پھِران، پھِرُن ورقا، کوٚرُن پانے بوٗزُن تہِ پانے، نہ چھَس پتہ۔ أمۍ کس بوزنوو؟ أمِس چھُنہ وَنُن، تَلہٕ حظ مےٚ بوز تہِ، بہٕ چھُس پران قل ہو اللہ احد، یہِ چھا مےٚ صحیح؟ تبت یدا چھا مےٚ صحیح کِنہٕ نہٕ؟ اَکہِ دۄہ پوٚر أکۍ مُقررن، پرنوو شام۔ مےٚ چھُنہٕ تھٮ۪کناوُن کینٛہہ تہٕ بہرحال شام پوٚرُن۔ تٔمۍ پوٚر تبت یدا، کیٛاہ؟ تٔمۍ کیٛاہ گُدروو تَتھ سوٗرَس، تہِ چھُ اللہ تعالیٰ زانان۔ مگر مےٚ چھُ ووٚدمُت پَتہٕ الگ الگ گٔژھِتھ۔ مےٚ دوٚپ، پروردگارا، یِم گٔے مُبلغیٖن، کٕم؟ یُس گٲنٛٹہٕ وادن بیانات چھُ کران، مگر تبت یدا چھُنہٕ أمِس سیوٚد۔ أمِس چھَنہٕ یہِ تہِ پتہ تجویٖد کتٮ۪تھ چھِ، تجویٖد چھا پرٕنۍ کِنہٕ نہٕ۔ قرآن پاکٕکۍ چھِ ژور حق، پانٛژھ حق۔ کٔژ؟ عظمت، محبت، اطاعت، تلاوت مع صحت۔ تلاوت، قرآن پاکس چھِ پنٕنۍ پروننسیشن۔ سیٖن گوٚو الگ، ثے گوٚو الگ، صاد گوٚو الگ، تے گوٚو الگ، طوے گوٚو، ہۄتھ چھُ پنُن تلفظ، یتھ چھُ پنُن تلفظ۔ بہرحال، یہِ چھُ معجزہ۔ کیٛاہ چھُ؟ کُس؟ قرآن مجیٖد۔ تہٕ ساینس دان تہِ ترٛوو ہتھیار، دوٚپُکھ، ہے، یہِ چھُ پٔزۍ پٲٹھۍ خۄداے سُنٛد کلام۔ کیٖتھ مور چھُ اکھ ساینس دان اکھ، سُہ اوس سِکنُک ڈاکٹر۔ کمیُک؟ أکِس مولوی صٲبس سۭتۍ اوسُس الیک سلیک۔ اکہِ دۄہ ووٚننس، دوٚپنس، ہے مولوی صٲبا، کیٛاہ چھُ ونان پروردگار زالہِ جہنمس منٛز ساسہٕ بٔدین ؤرین؟ دوٚپنس، اہن حظ، زالٮ۪کھے۔ ہتا یُس اکہِ لٹہِ دوٚد، سُہ کیٛاہ دَزِ دوٚیمہِ لٹہِ؟ یُس اکہِ لٹہِ دوٚد، سُہ کیٛاہ لٹہِ دوٚیمہِ لٹہِ کیٛاہ دَزِ؟ سُہ ہن دوٚد، مۄکلیو قٕصے۔ تٔمۍ دوٚپُس واپس، نہ حظ، اللہ تعالیٰ حظ چھُ فرماوان، سُہ ییٚلہِ اکہِ لٹہِ دَزِ، بہٕ کھالس نوٚو ماز، بہٕ کھالس نوٚو مُسلہٕ۔ اور حدیث پاکس منٛز چھُ، أکِس دۄہس منٛز دَزِ جہنمی 70,000 لٹہِ۔ کٔژِ لٹہِ؟ 70,000 لٹہِ کھالس نوٚو ماز۔ دوٚپنس، یہِ کتہِ چھُ لیکھِتھ؟ دوٚپنس، یہِ حظ لیکھِتھ قرآنِ مجیدس منٛز۔ نہ حظ، تتہِ کتہِ آسہِ لیکھِتھ؟ کیٛاہ؟ دوٚپنس، کیٛاہ؟ دوٚپنس، یہِ چھِ وۄنۍ اَسہِ کٔرمٕژ تحقیٖق ساینس دانو کہِ ماز ییٚلہِ اَکہِ لٹہِ دَزِ، ژَم ییٚلہِ اَکہِ لٹہِ دٔز، دوٚیمہِ لٹہِ اگر زالون، تَتھ وۄتھِ نہٕ دَگ۔ دوٚپنس، نہ حظ، یہِ حظ چھُ، بہٕ حظ ہاوَے۔ دوٚپنس، ہاو سا، کَتہِ چھُ؟ ہوو تٔمۍ أمِس ٹرانسلیشن، ہوونس اَمہِ آیہِ کریٖمُک۔ كلما نضجت جلودهم بدلناهم جلودا غيرها ليذوقوا العذاب۔ اللہ تعالیٰ فرماوان، ییٚلہِ اَکہِ لٹہِ دَزِ، بہٕ کھالس نوٚو ماز، نوٚو مُسلہٕ۔ پتہٕ ییٚلہِ سُہ دَزِ، پتہٕ کھالس نوٚو، پتہٕ ییٚلہِ سُہ دَزِ، تاکہِ أمِس گژھِ عذابس پٮ۪ٹھ کیٛاہ گژھُن؟ ہُہ چھُ وٕچھان، ہُہ چھُ وٕچھان۔ کیٖتھ مور حظ حٲران گوٚو۔ دوٚپنَس، ہے، مےٚ اوس آز تام یہِ عقیٖدٕ کہِ یہِ چھِ پانے کِتاب لیٚچھمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِتھ کٲٹھۍ باقٕے لیکھان کِتابہٕ، تِمو تہِ لیٚچھ کِتابہٕ اکھ اَصٕل پَہن۔ مگر میون دِل چھُ وٕنکیٚس وَنان، گوٲہی دِوان، یہِ چھُنہٕ تِمو لیٚچھمٕژ کِتاب۔ دوٚپُس، تیٚلہِ؟ دوٚپنَس، یہِ چھِ پروردگار سٕنٛز کِتاب۔ دوٚپُس، کِتھ کٲٹھۍ؟ دوٚپنَس، تِمن کَتہِ ٲس آز برونٛٹھ 1500 ؤری یہِ پتہ، ییٚلہِ ژَم اَکہِ لَٹہِ دَزِ تہٕ اَتھ چھَنہٕ دوٚیمہِ لَٹہِ اگر زالون، اَتھ وۄتھِ نہٕ دَگ؟ دوٚپنَس، اس لیے یہِ چھُ خۄداے سُنٛد کلام۔ کیٛاہ چھُ؟ پَتہٕ سُہ کلمہٕ پَران تہٕ سُہ چھُ مےٚ پانہٕ تہِ وٕچھمُت حظ لیپ ٹاپَس پٮ۪ٹھ۔ کیٖتھ مور حظ، کیٖتھ مور اوس تٔمِس ناو، ڈاکٹر کیٖتھ مور۔ سُہ چھُ پَران کلمہٕ۔ وٕچھِو، کَس ٲس پَتہ تَمہِ دۄہ کہِ ژَم ییٚلہِ اَکہِ لَٹہِ دَزِ تہٕ پَتہٕ چھِ تَتھ وۄتھِ نہٕ دَگ پَتہٕ۔ وۄنۍ احساس گوس ختم دوٚیمہِ لَٹہِ۔ أسۍ دُنیا والے تہِ ووٚن کہِ یہِ چھُ خۄداے سُنٛد کلام۔ یِتھَے کٲٹھۍ چھُ قرآن پاکَس منٛز، "وَمِن كُلِّ شَيْءٍ خَلَقْنَا زَوْجَيْنِ لَعَلَّكُمْ تَذَكَّرُونَ۔" مےٚ ہسا چھِ پرٛٮ۪تھ کُنہِ چیٖزَس جوڑ بنٲومٕتۍ۔ کیٛاہ؟ پرٛانہِ زمانہٕ ٲسۍ دَپان، ہے، یہِ گوٚو نر، یہِ گوٚو مادٕ، اَمہِ علاوٕ کیٛاہ چھُ؟ صرف جاندارن منٛزٕے یوت۔ مگر "وَمِن كُلِّ شَيْءٍ"، اللہ تعالیٰ فرماو پرٛٮ۪تھ کانٛہہ چیٖز۔ کیٛاہ؟ گٔے مجبوٗر لُکھ، ہو، ہتا پوشن منٛز تہِ چھُ نر تہٕ مادٕ، ہُمن منٛز تہِ چھُ نر تہٕ مادٕ۔ "وَمِن كُلِّ شَيْءٍ"، یے پوٚز درٛاو، یے فرمومُت اوس آز برونٛٹھ 1400 ؤری پروردگارن۔ اس لیے اَمِکۍ عجایبات گژھن نہٕ ختم۔